منٛز چھِ کینٛہہ مومن پٔزۍ پٲٹھۍ مرد۔ مومنو منٛز چھِ کینٛہہ مومن پٔزۍ پٲٹھۍ مرد۔ یعنی مطلب گوٚو، سٲری چھِنہٕ مرد کِہیٖنۍ۔ من المؤمنین رجال، مومنو منٛز چھِ مرد تِم کم، صدقوا ما عاهدوا اللہ علیہ، یِم خۄدایس سۭتۍ یِمو عہد کوٚرمُت چھُنہ، سُہ چھُ پوٗرٕ کران تِم، یِم چھِنہٕ عہد پھٕٹراوان۔ خبر خۄداوندِ کریم کیازِ ییٚتنَسن فرماوان کینٛہہ چھِ مرد، باقٕے کیٛاہ چھِ تیٚلہِ؟ زَنہِ چھا؟ نہ، یہِ چھَنہٕ مذکر مونثٕچ کَتھ ییٚتنَسن کِہیٖنۍ۔ باقٕے چھِ مردِ بُتھے یٲتۍ، مگر مرد چھِنہٕ کِہیٖنۍ۔ سٲری چھِنہٕ آسان مرد۔ قرآن فرماوان مرد گٔے کم کینٛہہ، مرد گٔے کم کینٛہہ، سٲری چھِنہٕ مرد کینٛہہ۔ ؤلِو آز وٕچھو یہِ آیت ونان مرد کُس گوٚو تہٕ أسۍ کِتھ پٲٹھۍ ہٮ۪کو پٔزۍ پٲٹھۍ مرد بٔنِتھ۔ اگر کانٛہہ زٔنۍ تہِ آسہِ نا جنگ کران، تٔمِس تہِ چھِ ونان زن ٲس مرد سٕنٛدۍ پٲٹھۍ استاد، مگر سۄ چھنہٕ مرد آسان، مرد سٕنٛدۍ پٲٹھۍ ٲس استاد۔ تۄہہِ توٚروٕ فکرِ؟ وۄنۍ اگر کانٛہہ مرد آسہِ، مگر مردانہٕ صفت آسٮ۪س نہٕ منٛز کِہیٖنۍ، تٔمِس کیٛاہ ونان؟ زن ٲس یہِ۔ ییٚلہِ أسۍ حضرت زینب سلام اللہ علیہا سُنٛد پھِران چھِ، پتہٕ دپان، سۄ ٲس کربلا کی شیر دل خاتون، چھِنا ونان؟ کربلا کی شیر دل خاتون۔ یعنی دل اوسُس سٕہہ سُنٛد، سٕہہ سُنٛد دل اوسُس۔ امیر المومنین علیہ السلام تہِ ییٚلہِ پننٮ۪ن تِمن لشکرین ونہِ ہے نا، ؤتھِو کٔرِو جنگ، ژےٚ چھے پَے تِم کیٛاہ ٲسۍ ونان؟ تِم ٲسۍ دپان، یا علی، آز چھِ سردی، آز نیروے نہٕ أسۍ۔ رٮ۪تہٕ کول یِیِن، گرم گژھن، اصل تاپہٕ تژرا یِیِن، پتہٕ نیرو۔ پتہٕ ییٚلہِ گرم تہِ اوس نا یِوان، علی اوسُکھ فرمان، ؤتھِو نیٖرِو وۄنۍ۔ یِم ٲسۍ دپان، یا علی، نہ، آز چھُ تاو زیادٕ، آز چھُ تاو زیادٕ۔ وۄنۍ ییٚلہِ تھوڑا ٹھنڈی ہِش، ادٕ نیرو۔ نہ درٛاے تِم رٮ۪تہٕ کالے، نہ درٛاے تِم۔ تۄہہِ چھو پَے امیر المومنینن حضرت علی علیہ السلامن کیٛاہ ووٚننکھ واپس؟ دوٚپنکھ، یا اشباہ الرجال ولا رجال، یا مرد بُتھیو نامردو، مرد بُتھیو نامردو۔ ہا، تُہۍ چھِو بُتھِ مرد، مگر خصلت چھو نہٕ مردٕ سٕنٛز کِہیٖنۍ۔ مرد کُس گوٚو؟ یُس ہمیشہِ بُتھِ نیرِ، یُس نہٕ کھوژِ زٕہٕنۍ تہِ۔ بُتھِ نیرِ، کھوژِ نہٕ زٕہٕنۍ تہِ۔ سورہ طٰہس منٛز ووٚن خۄداوندِ کریٖم مرد کُس گوٚو۔ خۄداوندِ کریٖمن فرموو کُنہِ سٕنٛدِس حضرت موسیٰ سٕے یوت، دوٚپنس، یا موسیٰ، اذهب إلى فرعون إنه طغى۔ فرعونس برونٛہہ کُن گژھ، أمِس چھِ طغیٲنی آمٕژ، یہِ چھُ ونان بہٕ چھُس سپر پاور، مےٚ نِش چھِ لشکر، مےٚ نِش چھِ ٹیکنالوجی، مےٚ نِش چھُ سورُے۔ گژھُس تہٕ للکارُن کُنُے زوٚنُے یہِ۔ مگر حضرت موسیٰ گوٚژھُس نا ونُن، خۄدایا، مےٚ نے چھَنہٕ لشکرٕے، مےٚ نے چھَنہٕ تلوارٕے، یہِ اکھ عصا چھُم اتھس کٮ۪تھ، بہٕ کیٛاہ کرٕ أمِس؟ حضرت موسیٰ ووٚنُس نہٕ یہِ کینٛہہ۔ حضرت موسیٰ دوٚپُس، میون بوے بناوُن میون وزیٖر۔ خۄدایَن دوٚپُس، پرواے نہٕ کینٛہہ، ؤتھِو گٔژھِو بٲے بارٕنۍ۔ اذهبا، گٔژھِو دۄنوَے۔ درٛاے تہٕ خۄدایَن ووٚنُس پتہٕ پتہٕ، ولا تخف إنك أنت الأعلى، ژٕ کھوژ زِ نہٕ کینٛہہ، ژٕ چھُکھ تھوٚد۔ ژٕ کھوژ زِ نہٕ کینٛہہ، ژٕ چھُکھ تھوٚد۔ ژےٚ چھے پَے مرد کُس گوٚو؟ مرد گوٚو سُہ یُس نہٕ کھوژِ کِہیٖنۍ، دَپہِ، أمِس نِش چھِ ٹیکنالوجی واریاہ، بہٕ کَتہِ نیرٕ أمِس مُقابلہٕ؟ أمِس چھُ لشکر واریاہ، بہٕ کَتہِ نیرٕ أمِس مُقابلہٕ؟ مےٚ چھِ کٔژ تام میٖزایلٕے، بہٕ کَتہِ نیرٕ أمِس مُقابلہٕ؟ نہ، یہِ گوٚو نہٕ مرد کینٛہہ۔ مرد گوٚو چاہے خبر کیٛاہ تہِ گٔژھتن، یہِ پَکہِ برونٛہہ کُن۔ ییٚلہِ آز برونٛہہ 60 ؤری امام خمینیَس آو وننہٕ، امام خمینی اوس تِمن دۄہن، أمِس ٲسۍ نہٕ وُنہِ زانان لُکھ، اوس خمینی، کٔمِس شاہِ ایرانس مُقابل چھُ نیرُن؟ ژےٚ چھے پَے یہِ ایرانُک بادشاہ کُس چھُ؟ دوٚپُن، کُس چھُ؟ ہتا سٲرٕے لشکر چھِ أمِس پانس پتہٕ کنہِ۔ ژٕ چھُکھ معموٗلی مولوی اکھ۔ کۭژاہ نفر چھی پتہٕ کنہِ ژےٚ؟ نہ چھی وار ہیڈس، نہ چھی کانٛہہ، نہ چھی کانٛہہ۔ ژٕ چھُکھ أمِس مُقابل نیران، أمِس بادشاہس مُقابل۔ أمِس چھُ سورُے طاقت پٔتۍ کِنۍ۔ امام خمینی ووٚنُکھ، بیٚیہِ کیٛاہ چھُس پٔتۍ کِنۍ؟ دوٚپُس، أمِس چھِ یہِ ہسا یہِ یِم اسرٲیلی تہِ پتہٕ کنہِ، أمِس چھِ عرب تہِ پٔتۍ کِنۍ ساتس، أمِس چھُ امریکہ تہِ پٔتۍ کِنۍ ساتس۔ ژٕ کیٛاہ کرکھ کُنُے زوٚنُے أمِس مُقابل؟ امام خمینی ووٚنُکھ، بیٚیہِ تہِ اگر کانٛہہ چھُ، أنۍوُن تھٲیوُن أمِس ساتس۔ دُنیاہس منٛز نیٖرِو، گٔژھِو دوٗر۔ بیٚیہِ تہِ اگر کانٛہہ ظٲلما چھُ، سُہ ظٲلِم أنِوُن، تھٲوِوُن أمِس شاہِ ایرانس پتہٕ کنہِ۔ بہٕ خمینی نیرٕ کُنُے زوٚنُے، بہٕ انہٕ پنُن اکھ خۄدا پانس سۭتۍ۔ تُہۍ تھٲوِوُن سورُے دُنیا أمِس پتہٕ کنہِ اِستادٕ۔ بہٕ خمینی نیرٕ کُنُے زوٚنُے۔ بہٕ انن پنُن اکھ خۄدا پانس سۭتۍ۔ پتہٕ وٕچھو یہِ زینیا کِنہٕ میون خۄداے زینہِ۔ پتہٕ کٔمۍ زیوٗن؟ چلو ؤنِو۔ کٔمۍ زیوٗن؟ امام خمینی سٕنٛدۍ خۄداین زیوٗن۔ شاہ ایرانن زیوٗن نہٕ کینٛہہ۔ فرعونن زیوٗنا کِنہٕ حضرت موسیٰ ہن زیوٗن؟ حضرت موسیٰ ہنٕے زیوٗن۔ حضرت موسیٰ سٕنٛدۍ خۄداین زیوٗن، مگر فرعونن زیوٗن نہٕ۔ آز تہِ کرِ دُنیا نظارٕ۔ آز وٕچھ بیٚیہِ دُنیا یِہوٚے تماش۔ وقتُک فرعون گوٚو ختم، وقتُک فرعون گوٚو غرق، وقتُک فرعونن مۄکلو پنُن پان، وقتُک فرعون گوٚو غرق أکِس دٔریاوس منٛز۔ ییٚلہِ تمہِ زمانُک فرعون دوریو حضرت موسیٰ ہس پتہٕ پتہٕ، حضرت موسیٰ درٛاو، قرآن مجید فرماوان، حضرت موسیٰ ہس ییٚلہِ برونٛہہ کنہِ اوس آبہٕ دٔریاو، پنُن قوم اوسُس سۭتۍ، پٔتۍ کِنۍ اوسُس فرعون دوران پتہٕ پتہٕ۔ خۄدایا، یتھ کیٛاہ کر دٔریاوس؟ خۄداین کیٛاہ ووٚنُس، ژےٚ کیٛاہ چھُے کرُن اتھ دٔریاوس؟ ژٕ تُل پنُن عصہٕ، ژٕ لاے اتھ دٔریاوس پٮ۪ٹھ۔ آبس کیٛاہ گوٚو؟ آبس گٔے منٛزباگ زٕ حصہٕ۔ نتہٕ ٲس آبس کٲم، یہِ گوٚژھ لِکوِڈٕکۍ پٲٹھۍ روان روزُن۔ اتھ گٔے منٛزباگ زٕ حصہٕ، یِم بنوو دیوار۔ حضرت موسیٰ درٛاو امہِ مٔنٛزۍ پنُن قوم ہٮ۪تھ، پٔتۍ کِنۍ آو فرعون تہِ۔ قرآن فرماوان، فغشيهم من اليم، سورہ طٰہٰ، فغشيهم من اليم ما غشيهم وأضل فرعون قومه وما هدى۔ فرعونن ژھُن پننُے لشکر گمراہ کٔرِتھ۔ دوٚپُن، ہے، پٔکِو، یِمن نیرن 2 دۄہ حضرت موسیٰ ہس، پٔکِو تُہۍ، کٔڑِن سٲری لشکر توٗرۍ۔ یِتھ پٲٹھۍ أزِکۍ 2017ہٕکۍ فرعونن کٔڑ پنٕنۍ تمام وار ہیڈ سمندرس منٛز، واتنٲیِن حضرت موسیٰ ہس نزدیٖک۔ أزِکۍ فرعونن پکنوو ابراہم لنکن جہاز تہِ توٗرۍ، تھاڈ میزائل تہِ توٗرۍ، بٔڑۍ بٔڑۍ چیٖز تہِ توٗرۍ، بوٗٹس آن گراؤنڈ تہِ کوٚرُن۔ دوٚپُن، قرآن فرماوان، ہمیشہِ چھُ فرعون دِوان پننِس قومس دھوکہٕ۔ وَأَضَلَّ فِرْعَوْنُ قَوْمَهُ وَمَا هَدَىٰ۔ فرعون دیُت پننِس قومس دھوکہٕ، دوٚپُن، اتہِ کیٛاہ نیرِ، اتہِ نیرن یِمن 2 دۄہ، پٔکِو تُہۍ، بہٕ ہاوو أسۍ کیٛاہ کرو۔ یُتھُے فرعون درٛاو نا، ووت اتھ منٛزباگس دٔریاوس، اتہِ کیٛاہ گوٚو؟ آب آو بیٚیہِ واپس۔ فرعون گوٚو غرق، فرعون پھوٚٹ۔ مےٚ اوس بوٗزمُتُے یوت تَمہِ دۄہ پھوٚٹ فرعون، مےٚ ما اوس وُچھمُت؟ آز وُچھ مےٚ پننیو أچھو۔ حضرت موسیٰ تہِ اِستادٕ، عصائے موسیٰ تہِ اِستادٕ، فرعون تہِ وُچھُم پننیو أچھو، تہٕ دٔریاے نیٖل تہِ وُچھُم پننیو أچھو۔ وۄنۍ چھُنہٕ اتھ دٔریاے نیٖل ناو کینٛہہ، اتھ چھُ دٔریاے تنگے ہرمز ناو، ییٚتٮ۪ن فرعون پھوٚٹ آز۔ کٔرِو صلوات۔ أزکِس فرعونس چھُ أتی غرق گژھُن، أزکِس فرعونس چھُ أتی پھٹُن، أمۍ سٕنٛدِس مُقدرس چھُ پھٹُن تہٕ غرق گژھُن لیکھِتھ۔ قرآن فرماوان، تۄہہِ چھو پَے، سٲری مومن چھِنہٕ ہِہی کینٛہہ، سٲری مومن چھِنہٕ ہِہی کینٛہہ۔ مومنو منٛز چھِ کٔژتانۍ مومنٕے مرد، باقٕے گٔیہِ زنہِ۔ مگر کم زنہِ؟ یِم دِلہٕ کِنۍ زنہِ آسن۔ اگر 57 مُلک چھِ اسلٲمی، سٲری چھا مرد؟ نہ، یُس مُقابل نیرِ وقتہٕ کِس ظٲلمس، سُے چھُ مرد۔ پرٛژھو قرآنس، وۄنۍ کُس چھُ مرد؟ ییٚلہِ تِمن دۄہن جنگِ خیبر لوٚگ نا، جنگِ خیبر چھُ تۄہہِ بوٗزمُت، سُہ لوٚگ اکھ جنگا اکھ، جنگِ خیبر۔ خیبر کیازِ ونان اتھ جنگس، سا ؤنِو کانٛہہ؟ تتہِ اوس قلعہٕ اکھ، قلعہٕ، بوٚڑ بارٕ قلعہٕ۔ قلعس منٛز ٲسۍ یہوٗدۍ بِہِتھ۔ سُہ اوس پروٹیکٹڈ قلعہٕ، تھٔدۍ دیوار ٲسِس، تتھ ٲس نہٕ کٔنۍ تہِ پوران، تیٖر نہٕ پوران، کِہیٖنۍ نہٕ۔ ڈِفینس سسٹم اوس زبردست تِمن دۄہن۔ تتھ قلعس اوس ناو قلعہ خیبر۔ چھا صحیح کتھ؟ تِم یہوٗدۍ ٲسۍ رنجناوان مسلمانن۔ وٲلہِ پیغمبر اسلامن، نبی نازنینن، سرور کائناتن، حضرت محمد مصطفیٰ۔ ییٚلہِ رسول کریمن وۄنۍ محاصرٕ کوٚر، پنٕنۍ مسلمان أنِن، پنٕنۍ لشکر أنِن، کوٚرُن اتھ گیرٕ اتھ نہ أتھۍ قلعہ خیبرس أنٛدۍ أنٛدۍ۔ مگر پوشان چھُنہٕ اتھ مُسلمان کِہیٖنۍ۔ فاقہٕ پھرے مُسلمان، یِمن مۄکلیو کھٮ۪ن چٮ۪ن، یِمن مۄکلیو اسلحہ، أتی چھِ لگاوان تیٖر، ہُم چھِ أنٛدرٕ کنی یٲژ لگاوان۔ قلعہ خیبر۔ رسول کریٖمن دوٚپ، وۄنۍ گوٚو واریاہ، وۄنۍ ہیٚکہِ نہٕ یہِ قلعہ خیبر فتح گٔژھِتھ، صرف گژھِ أکۍ سٕنٛدِ دٔسۍ وۄنۍ فتح۔ مگر بوٗزِو فرمووُن کیٛاہ؟ لَأُعْطِيَنَّ الرَّایَةَ غَدًا رَجُلًا کَرَّارًا غَیْرَ فَرَّارٍ۔ وۄنۍ گوٚو سٮ۪ٹھاہ پرٛارُن۔ لَأُعْطِيَنَّ الرَّایَةَ غَدًا رَجُلًا۔ رجل کتھ ونان؟ رجل کُس گوٚو؟ رجل گوٚو مرد۔ رجل گوٚو مرد۔ لَأُعْطِيَنَّ الرَّایَةَ غَدًا رَجُلًا کَرَّارًا غَیْرَ فَرَّارٍ۔ پگاہ دِمہٕ بہٕ علم مردس اتھِ۔ امہِ برونٛہہ یِم لات پٮ۪ٹھ لڑان ٲسۍ، تِم کم ٲسۍ تیٚلہِ؟ گوٚو سٲری ٲسۍ نہٕ مرد کِہیٖنۍ۔ رسول نازنین نبی الکریمن فرمو، قلعہ خیبر ہیٚکہِ پھٕٹرٲیِتھ مردٕے یوت۔ سٲری درٛاے مُسلمان، دوٚپُکھ، نہ، شاید آسہِ اَسے یہِ تاج لاگُن، مردٕ سُنٛد تاج۔ پگاہ دی رسول اَسے اَتھِ علم۔ رسول کریم دِژ نہٕ کٲنٛسے اَتھِ علم، فقط أکِس علمدارس اَتھٮ۪ن، ییٚمِس ناو اوس مولایہِ کائنات امیر المؤمنین علی ابن ابی طالب۔ امیر المومنین درٛاو تہٕ خیبرُک دروازٕ نیوٗن تھوٚد تُلِتھ۔ خیبر کُشا چھِنا ونان؟ خیبر کوٚرُن یلہٕ۔ تمہِ زمانہٕ تہِ اوس خیبرُک ڈِفٮ۪نس سسٹم ہٮ۪کان مردٕے پھٕٹرٲوِتھ۔ أزکِس زمانس تہِ چھُ خیبرُک ڈِفٮ۪نس سسٹم ہٮ۪کان مردٕے پھٕٹرٲوِتھ، نامرد ہیٚکہِ نہٕ پھٕٹرٲوِتھ۔ أزیُک خیبر چھو پَے کیٛاہ چھُ؟ Iron dome. أزیُک خیبر چھو پَے کیٛاہ چھُ؟ تھاڈ سسٹم۔ أزیُک خیبر چھو پَے کیٛاہ چھُ؟ Arrow system. اتھ ہیوٚک أکی مردن وار کٔرِتھ، سُہ گوٚو ایران۔ تہٕ ایرانُک رہبر آیت اللہ سید مجتبیٰ حسینی خامنہ ای۔ دپان مردس منٛز چھِ آسان بٔڑ بار خصوٗصیت اکھ۔ مرد کٔمِس ونو؟ سٲری چھِنہٕ مرد کینٛہہ۔ ییٚمِس مردٕ سٕنٛدِ نیرنہٕ سۭتۍ، ییٚمہِ کیٛازِ ٲس ییٚمۍ مردن ترٛٲومٕژ سانٮ۪ن دِلن منٛز چھاپ؟ کیٛازِ؟ أمۍ سٕنٛدِ نیرنہٕ سۭتۍ کیٛازِ ووٚتھ کربلہٕکِس زخمس کرول تھوٚد؟ کیٛازِ؟ بہٕ وَنہٕ تۄہہِ وجہ۔ قرآن فرماوان، "من المؤمنین رجال صدقوا ما عاهدوا الله علیہ۔" تۄہہِ چھو پَے مرد کیٛازِ چھُ یِوان مرد وننہٕ؟ کیٛازِ کہِ یہِ چھُ پننِس عہدس کران وفٲیی، عہد چھُنہٕ پھُٹراوان۔ گوٚو مرد گوٚو نہٕ سُہ یُس عہد پھُٹرایہِ۔ اینڈس چھُ فرمان پتہٕ، "وما بدلوا تبدیلا"، مرد گوٚو سُہ یُس نہٕ تبدیل گژھِ، ہمیشہِ روزِ ہیُوُے، ہمیشہِ روزِ ہیُوُے، تبدیل گژھِ نہٕ مرد زٕہٕے۔ وعدس کرِ وفا، عہدس کرِ وفا۔ اکھ گوٚو وعدٕ، بیٛاکھ گوٚو عہد۔ تَلہٕ سا ؤنِو، وعدس تہٕ عہدس کیٛاہ فرق چھےٚ؟ وعدٕ چھُ کران مومِن مومِنس سۭتۍ، وَلہٕ پگاہ یِمے بہٕ، چھُنہ ٹھیٖک؟ پتہٕ پھُٹراوان وعدٕ، دپان ییٚلہِ أسۍ رسول اللہ صلی اللہ علیہ وآلہ وسلم اوس جوان، أمِس اوس دوس اکھ، سُہ اوس پۄہل، سُہ اوس پۄہل، جوان اوس رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یِم ٲسۍ اِکوٹے دِوان یِم تیٖر ویٖر رچھنہِ۔ وُنہِ اوس رسول کریمس اعلانِ نبوت کرنے، وُنہِ اوس اعلانِ نبوت کرنے۔ ہُمِس پٔہلِس ٲس نہٕ پَے کینٛہہ، یہِ چھُ رسول اللہ۔ یِمو وُچھ اَکہِ دۄہ، دوٚپُکھ، ہے، ییٚتہِ نسا چھِ واریاہ کم یِم نا یِم گاسہٕ، أسۍ چھِنہٕ ہٮ۪کان تیٖر کھیٲیِتھ اَصٕل پٲٹھۍ۔ دوٚپمَس، یا محمد، ہُتھ پہاڑس پٔتۍ کِنۍ چھِ گاسہٕ واریاہ، پگہہِ پٮ۪ٹھ نِموکھ أسۍ تیٖر اوٚتُے۔ رسول کریٖمن ووٚن، چلو ٹھیٖک، ییٚلہِ ژےٚ باسان چھُے تہٕ وَلہٕ کر نیرو؟ دوٚپمَس، پگاہ جناب صُبحٲے ییٚلہِ آفتاب ییٚتہِ نَس واتہِ، بس نیرو۔ رسول اللہ ووٚنُس، بہٕ چھُسے ژےٚ وعدٕ کران، بہٕ پرٛارے پھلٲنۍ کنہِ نِش، بہٕ روزے اِستاد تتٮ۪ن۔ ژٕ اگر گۄڈٕ ووتُکھ، ژٕ وٲتۍ توٚتُے، بہٕ اگر گۄڈٕ ووتُس، بہٕ پرٛارے۔ کوٚرنس وعدٕ۔ بہٕ وَنو تۄہہِ وعدس تہٕ عہدس کیٛاہ چھِ فرق۔ وعدس تہٕ عہدس کیٛاہ؟ قرآن فرمان، "من المؤمنین رجال صدقوا ما عاهدوا الله علیہ۔" مرد گوٚو سُہ یُس نہٕ عہد پھُٹراوِ کِہیٖنۍ۔ عہد پھُٹراوِ کِہیٖنۍ۔ عہدس تہٕ وعدس کیٛاہ فرق چھےٚ؟ رسول کریٖمن فرمونس، پگاہ اگر ژٕ ووتُکھ سُلے کنہِ نِش، بہٕ پرٛارے تٔتی۔ بہٕ ووتسے سُلے، ژٕ پرٛٲرۍزٮ۪م تٔتی، ژٕ پرٛٲرۍزٮ۪م تٔتی۔ گوٚو کیٛاہ دٔلیٖل؟ یُتھُے وۄنۍ سُہ ٹایم ووت، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم ووٚتھ، پرٛاریو أتھۍ کنہِ نِش، تاپہٕ کرایہِ، عٲرق ٹھینچہِ وسان، جۄیہِ جۄیہِ چھُ عٲرق وسان۔ ہُمِس پٔہلِس گوٚو مُشتٕے، پٔہلِس گوٚو مُشتٕے۔ أمِس چھَنہٕ پَیی۔ أمِس پیوٚو مٔنٛزی یاد، ہاے، مے راتھ کریو وعدٕ، یَتھ کیٛاہ گوٚو؟ ووٚتھ تہٕ دوریو، اَتہِ وٕچھُن رسول اللہ صلی اللہ علیہ وآلہ وسلم استاد کنہِ نِشن عٲرق وسان۔ دوٚپنس، یا محمد، مےٚ دیٖزِ معٲفی۔ یا رسول ما ونہِ ہس، چوٗنٛکہِ وُنہِ اوس أمِس اعلانِ نبوت کرنَے۔ یا محمد، مےٚ دیٖزِ معٲفی۔ دوٚپنس، وا سہلٕے ہا چھُ، کینٛہہ نہ چھُنہٕ پرواے، گژھان پکان۔ نہ، یا محمد، مےٚ دِ معٲفی۔ دوٚپنس، کیٛازِ؟ دوٚپنس، ہے، ژےٚ پیٚیہِ پرٛارُن، مےٚ پھُٹروو وعدٕ۔ دوٚپنس، مگر مےٚ وَن أکِس سوالس جواب، وۄنۍ یہِ پرٛاران ژٕ کنہِ تل اوسُکھ، تاپہٕ کرٛایہِ کیٛازِ پرٛاریوکھ؟ ہُتٮ۪ن کُل اوس نزدیٖک، أتھۍ کُلِس تلٕے پرٛٲرۍ زِ ہے۔ کنہِ نِش کیٛازِ پرٛاریوکھ؟ رسول اللہ صلی اللہ علیہ وآلہ وسلمن فرمونس، ہے، کۄس نظر چھُ کران محمدس؟ مےٚ کۄس نظر چھُ کران؟ اگر بہٕ کٔنۍ ترٲیِتھ نیرٕ ہا، پرٛارٕ ہا ہُتھ کُلِس تل، اَمیُک مطلب گوٚو مےٚ پھُٹرایو وعدٕ۔ مےٚ کریمے ژےٚ راتھ وعدٕ، بہٕ پرٛارے کتٮ۪ن؟ نہ کہِ کُلِس تل۔ کٔنۍ اوس ییٚمٮ۪ن، کٔمۍ اوس کُل۔ گوٚو، یُس مرد آسہِ نا، سُہ چھُنہٕ وعدس تہِ پھُٹراوان۔ مگر عہد کیٛاہ گوٚو تیٚلہِ؟ وعدٕ چھُ مومن کران مومنس سۭتۍ، عہد چھُ یِوان مومنس تہٕ امامس پانہٕ ؤنۍ کرنہٕ۔ یہِ گٔے وعدس تہٕ عہدس فرق۔ وعدٕ گوٚو گۄڈٕنیُک پوو، عہد کیٛاہ گوٚو؟ دوٚیِم پوو۔ عہد چھُ آسان وعدٕ کھۄتہٕ زیادٕ سٹرانگ۔ عہد کیٛاہ چھُ آسان؟ وعدٕ کھۄتہٕ زیادٕ سٹرانگ۔ یُس انسان وعدٕ پھُٹراوِ نہٕ کینٛہہ، سُہ ہیٚکہِ نہٕ پگاہ عہد تہِ پھُٹرٲوِتھ۔ یُس نفر وۄنۍ وعدٕ آسہِ پھُٹراوان، سُہ ہیٚکہِ پگاہ عہد پٲلِتھ؟ گوٚو، ییٚتی چھِ گژھان پوٗرٕ پٲٹھۍ، ییٚلہِ أسۍ پانہٕ ؤنۍ چھِنہ وعدٕ کران، اَسا یہِ زٔمیٖن کُنمے مےٚ ژےٚ، یہِ گٔے ژےٚ أزکہِ پٮ۪ٹھ ژےٚ، کینٛہہ چھُنہٕ۔ یہِ موبایل گٔے أزکہِ پٮ۪ٹھ، مےٚ کوٚرے نیت، یہِ گٔے ژےٚ أزکہِ پٮ۪ٹھ ژےٚ، یہِ کیٛاہ گوٚو وعدٕ؟ بہٕ چھُس وعدٕ کران، یہِ گٔے ژےٚ۔ اگر مےٚ یہِ وعدٕ پھُٹروو، یعنی گۄڈٕنیُک پوو پھُٹروو، بہٕ ہٮ۪کا دوٚیمِس پٲیِس وٲتِتھ؟ گوٚو، مومنس چھُ مومنس سۭتۍ واٹھ، اتھ چھِ ونان وعدٕ۔ مومن امامس سۭتۍ، تتھ کیٛاہ چھِ ونان؟ عہد۔ ییٚتٮ۪ن کیٛاہ چھُ فرماوان؟ مرد کُس گوٚو؟ من المؤمنین رجال، رجالن گٔے مرد۔ رجل گوٚو اکھ مرد، رجال کیٛاہ گٔے؟ واریاہ مرد۔ مومنو منٛز چھُ مرد سُے اکھا، صدقوا ما عاهدوا الله علیہ، یہِ چھُ پنُن عہد کران پوٗرٕ۔ وعدٕ گوٚو ٲستھٕے، ییٚلہِ یہِ عہد کرِ، وعدٕ تہِ آسہِ نہٕ پھُٹراوان یہِ کِہیٖنۍ، وعدٕ تہِ آسہِ نہٕ پھُٹراوان کِہیٖنۍ۔ یہِ چھُ پنُن عہد کران پوٗرٕ۔ عہد پوٗرٕ کرُن وَنو بہٕ یِتھ پٲٹھۍ۔ ڈاکٹر شہیٖد ڈاکٹر علی لاری جانی فرماوان، یُس نہٕ شہیٖد گوٚو پتھ کُن۔ دوٚپُن، مےٚ ووٚن رہبر انقلابس، دوٚپمس، آگاہ، امریکہ یا اسرائیل ہیٚکہِ کُنہِ تہِ حالتس منٛز کُنہِ تہِ دۄہ اَسہِ پٮ۪ٹھ حملہٕ کٔرِتھ۔ دوٚپُن، آ، مےٚ چھِ پَے، کرِ، کرِ۔ ڈاکٹر علی لاری جانی ونان، وٕچھِو، عہد کتھ چھِ ونان۔ اکھ گوٚو وعدٕ، بیٛاکھ گوٚو عہد۔ ڈاکٹر علی لاری جانی ونان، مےٚ ووٚن رہبر انقلابس، دوٚپمس، رہبر، آگاہ، أسۍ نِمو ژٕ تتھ جایہِ، ایران چھُ واریاہ بوٚڑ، یِمن پیٚیہِ نہٕ توکُن نظرٕے، تتھ جایہِ تھاووتھ أسۍ ژوٗرِ۔ اگر ژےٚ باسان چھُے عیال چون تہِ کڑُن، سُہ تہِ تھاوُن ژےٚ سۭتۍ۔ دپان رہبر انقلابن ترٛوو اکہِ پرٛژھِ اسُن ڈاکٹر علی لاری جانیس کُن وٕچھِتھ۔ دوٚپنس، علی، ڈاکٹر، ژےٚ کیٛاہ باسان، بہٕ مانا یہِ کتھ؟ ڈاکٹر علی لاری جانی لیکھان، مےٚ وُچھ رہبر انقلاب سٕنٛدِس رویس کُن، اکہِ اَندٕ اوس اسان، مسکراہٹ ٲسٕس بٕتھِس پٮ۪ٹھ، دِلس پٮ۪ٹھ اوسُس اکہِ عہدُک پاس۔ یُس غم تہِ آسان، خوشی تہِ آسان۔ شاید خوشی ٲسٕس رلنٕچ امیر المومنینس سۭتۍ، خوشی آسٮ۪س تمچی، کیازِ مےٚ چھُ رلُن تٔمِس سۭتۍ۔ دوٚپنس، ژےٚ کیٛاہ باسان، بہٕ مانا یہِ کتھ؟ ژٕ نِمکھ مےٚ دوٗر، پتہٕ تھاوہم ژوٗرِ کُنہِ جایہِ، ژٕ مانکھ، بہٕ مانا یہِ کتھ؟ دوٚپنس، مےٚ چھِ پَے ژٕ مانکھ نہٕ۔ ڈاکٹر علی لاری جانی ووٚنُس، رہبر، مےٚ چھِ پَے ژٕ مانکھ نہٕ یہِ کتھ۔ دوٚپنس، ٹھیٖک ہسا چھُ، بہٕ نیرٕ، بہٕ روزٕ ژوٗرِ، ژٕ تھاوکھ مےٚ ایرانس منٛز کُنہِ تہِ جایہِ ژوٗرِ، ایران چھُ واریاہ بوٚڑ مُلک، میون عیال تہِ کڑٕ، یِم باقٕے تہرانٕکۍ لُکھ چھِ، یِہُنٛد کیٛاہ چھُکھ سونٛچان؟ یِم کوٚت نِہکھ ژٕ؟ مےٚ چھُ عہد کوٚرمُت امامس سۭتۍ، بہٕ ہٮ۪کہٕ نہٕ یِم تنہا ترٛٲیِتھ کِہیٖنۍ۔ مرد کُس گوٚو؟ مرد گوٚو سُہ یُس عہد پکنایہِ پوٗرٕ، یُس نہٕ عہد اَڑٕ وَتہِ ترٛایہِ۔ تَمہِ برونٛہہ ٲسۍ دُشمن ونان، ہے، یہِ ہا چھُ پننہِ مُلکہٕ منٛز ژوٚلمُت، یہِ ہا چھُ روٗس ژوٚلمُت، یہِ ہا چھُ روٗسس منٛز ژوٚلمُت۔ أمۍ دیُت ہٲیِتھ، تِم آسن نامرد یِم ژلان آسن پننہِ مُلکہٕ منٛز۔ بہٕ چھُس مرد، من المؤمنین رجال، بہٕ چھُس مرد۔ بیٚیہِ چھُ تٔمِس مردٕ سُنٛد فرزند یہِ، ییٚمِس جنگِ خیبر کہِ دۄہ رسول کریمن ووٚن، لأعطین الرایۃ غدا رجلا کرارا۔ بہٕ دِمہٕ تٔمِس مردس اَتھِ علم، سُہ آسہِ نہٕ مردٕے یوت کینٛہہ، سُہ آسہِ مردِ کرار۔ کرارُک مطلب کیٛاہ گوٚو؟ أکسٕے جایہِ ٹھٔہرن وول۔ فرار کیٛاہ گوٚو؟ ژلن وول۔ گوٚو، تتھ زمانس منٛز ٲسۍ کینٛہہ نفر تِم تہِ، تِم ٲسۍ مٲدان جنگ منٛزٕ ژلان، تِم ٲسۍ ژلان۔ مگر فقط مولا الموحدین، امیر المومنین علی ابن ابی طالب، یُس ژوٚل نہٕ جنگ منٛزٕ زانٛہہ۔ أمۍ سُنٛد فرزند ژوٚلا؟ ییٚمہِ سٕنٛدِس دۄکھس أسۍ بِہِتھ مٕتۍ چھِ، یہِ ژوٚلا زانٛہہ؟ یہِ جُکیووا زانٛہہ؟ یہِ بِکیووا زانٛہہ؟ یہِ نرمیووا زانٛہہ؟ نرمیو نہٕ زانٛہہ۔ یعنی دُشمنس برونٛہہ کنہِ ترٛٲوٕن نہٕ ہار زٕہٕنۍ تہِ۔ مےٚ ؤنِو، أسۍ چھِ دپان، ادٕ یہِ مورُکھ نا، یہِ کوٚرُکھ نا شہیٖد، أمِس مٲرِکھ باقٕے سٲری، ایرانس گوٚو یوٗت نۄقصان، اَمیُک مطلب گوٚو ایرانن ہور۔ ایرانن ہورا؟ بہٕ دِمہٕ تۄہہِ مثال اکھ، ہار جیٖت چھنہٕ یِتھ پٲٹھۍ گژھان طے کینٛہہ، آز گوٚو یہِ نۄقصان، یہِ نۄقصان، یہِ نۄقصان، یِمو ہور، یِتھ پٲٹھۍ چھنہٕ ہار جیٖت گژھان طے کینٛہہ۔ اَمیُک لیڈر مورُکھ، یِمن گوٚو یوٗت نۄقصان، یِمو ہور، یا ہار جیٖت چھنہٕ۔ سُہ اوس پرانہِ زمانہٕ یِوان ماننہٕ، ییٚلہِ لشکرُک سردار یہِ مارنہٕ یی ہے، دپان ہور یِمو۔ أزیُک زمانس منٛز چھُنہٕ لشکرُک سردار زن مرنس چھنہٕ زن جنگ ہاران کینٛہہ۔ بہٕ ونہٕ تۄہہِ کِتھ پٲٹھۍ۔ بہٕ ونہٕ تۄہہِ سارنٕے اندر کُٹ کٮ۪ن، وٕچھِو سا مےٚ کوٗتاہ طاقت چھُ۔ تُہۍ دٔپِو تَلہٕ حظ کیٛاہ چھُ ہاوُن؟ بہٕ کرٕ پنٕنۍ مۄٹھ بنٛد۔ أکہِ یِتھ پٲٹھۍ کرٕ بہٕ چیٖر پننہِ مۄٹھِ، کٔرٕم بنٛد۔ پتہٕ وَنہٕ بہٕ تۄہہِ سارنٕے، اگر تۄہہِ طاقت چھُو، ؤلِو مُژرٲیِو میٲنۍ۔ سٲری کرن زور آزمٲیی، کمزور تہِ وۄتھن، بُزرگ تہِ وۄتھن، طاقتور تہِ وۄتھن، یِم تۄہہِ منٛز پہلوان تِم تہِ وۄتھن، یِم تۄہہِ منٛز لۄکٕٹۍ تِم تہِ وۄتھن، سٲری کرن اکہِ اکہِ، ہے، یہِ نا یِوان مُژراونہٕ، أمِس کوٗتاہ طاقت۔ زٕ زٕ نفر تہِ متن، مگر یہِ یی نہٕ مُژراونہٕ۔ پتہٕ نہِ تۄہہِ منٛز اکھ نفر، ہتا یہِ کُس مُشکِل چھُ مُژراوُن، أنِو شرٛاکھ تُہۍ۔ شرط کیٛاہ ٲس؟ مۄٹھ کِنہٕ گُل ژٹُن؟ تۄہہِ توٚروٕ فِکرِ؟ یعنی مےٚ کٔر تِتھ پٲٹھۍ مۄٹھ بنٛد، تۄہہِ دوٚپوٕ وۄنۍ یہِ تِم آیہِ نہٕ مٕژراونہٕ کِہیٖنۍ، أنِو وۄنۍ شرٛاکھ، أنِو شرٛاکھ، نیوٗ تۄہہِ میون گُل جُدا، تۄہہِ ہوروا کِنہٕ مےٚ ہور؟ ہوروٕ تۄہہِ، مےٚ زیوٗن۔ تۄہہِ کوٚروٕ میون گُل جُدا، مگر میٲنۍ مۄٹھ ہیٚکِو نہٕ مٕژرٲوِتھ، مےٚ زیوٗن۔ میٲنِس بدنس کوٚروٕ ٹُکرٕ ٹُکرٕ، مگر میٲنۍ مۄٹھ ہیٚکِو نہٕ مٕژرٲوِتھ۔ سر دیُتُن، سورُے دیُتُن۔ سر دیُتُن، سورُے دیُتُن، دس ما دیُتُن؟ دس کیٛاہ گوٚو؟ بیعت۔ سر دیُتُن، سورُے دیُتُن، دس ما دیُتُن؟ لوٗس پیمانے مگر مس ما دیُتُن؟ امام حسین علیہ الصلوۃ والسلامن ہورا؟ یتھ سرس تِم جُکاوُن یژھان ٲسۍ، جُکیو نہٕ سُہ پننہِ زندگی منٛز زٕہٕنۍ تہِ۔ جُکیو نہٕ زٕہٕنۍ۔ پتہٕ گٔے مجبوٗر، سُے سر کھولُکھ بیٚیہِ واپس نیزس۔ کیازِ جُکٲوِتھ مےٚ ہیوٚکھٕے، مٔرِتھ تہِ کھولُکھ پتہٕ نیزس، شہیٖد گٔژھِتھ ژٔٹِتھ تہِ کھولُکھ نیزٕ، کھولُکھ تھزرسٕے کھولُکھ۔ تھزرسٕے کھولُکھ۔ ییٚلہِ پنُن بوے ونان چھُ امام حسینس علیہ، وٕچھِو مردٕ سٕنٛز خصلت چھےٚ، مرد چھُنہٕ جُکان زانٛہہ، مرد چھُنہٕ بِکان زانٛہہ۔ بیٚیہِ یُس تٔمۍ مردن چھُنہ آسان عہد کوٚرمُت، تتھ عہدس پٮ۪ٹھ چھُ پوٗرٕ پکان۔ برابر، برابر چھُ پننِس عہدس پٮ۪ٹھ پکان، ذرا برابر چھُنہٕ ڈلان اورٕ یور، ذرا برابر چھُنہٕ ڈلان۔ اگر خبر کیٛاہ طوٗفان تہِ یی نہ سا، مرد چھُنہٕ ڈلان، مرد چھُنہٕ ڈلان۔ ییٚلہِ امام حسینس علیہ الصلوۃ والسلامس ووٚنُکھ پنٕنۍ بٲے، دوٚپُس، یا حسین، یہِ چھُ یزید اورٕ، یہِ وٕچھِ نہٕ کانٛہہ لحاظہ مُلاحظہ، تُہۍ کیٛازِ چھِو أمِس ظٲلمس مُقابل نیران؟ روٗزِو پتھٕے تھوڑا، مصلحتٕے چھُنہ، عربٕکۍ حُکمران چھِنہ مصلحت کران۔ اتھ چھُ پٮ۪وان واریاہ سونٛچُن، اتھ چھِ مصلحت پٮ۪وان کرٕنۍ، یِمن چھِ گرِ جاے دِنۍ، یِمن چھُ اڈٕ دیُن، یِہُنٛد چھُ گژھُن، یِہٕنٛز ایمبیسی چھِ گرِ تھاوٕنۍ، اسرائیلس سۭتۍ چھِ تعلقات سازگار بڑاوٕنۍ، اسہِ پزِ نہٕ یِمن سۭتۍ لڑٲے مٔلۍ ہیٚنۍ۔ تی ٲسۍ سمجھاوان تِمن دۄہن امام حسینس، مہ ہےٚ لڑٲے مٔلۍ أمِس یزیدس خلاف، أمِس ٹرمپس خلاف مہ ہےٚ لڑٲے مٔلۍ کِہیٖنۍ۔ ژےٚ چھے پَے واپس کیٛاہ دیُتُس امام حسینن جواب؟ سُہ جواب چھُ ییٚمۍ سُنٛد جواب تہِ، أمۍ سٕنٛدِس جدٕ سُنٛد امام حسینُن جواب تہِ چھُ سُے۔ اَکُے جواب۔ سید الشہداہن دیُت سُے جواب 1400 ؤری برونٛہہ۔ ژےٚ پَے ووٚنُن کیٛاہ؟ لو لم یکن فی الدنیا ملجأ ولا مأوی۔ اے میانہِ بایہِ، ژٕ چھُکھا مےٚ وَنان ژٕ ژَل، ژٕ کر ساز باز، ژٕ بیٚہہ ژھۄپہٕ کٔرِتھ، ژٕ مہ ہےٚ لڑٲے مٔلۍ یزیدس سۭتۍ؟ ژٕ چھُکھ مےٚ وَنان لڑٲے مہ ہےٚ مٔلۍ یزیدس سۭتۍ کِہیٖنۍ؟ بوٗزِو، لو لم یکن فی الدنیا ملجأ ولا مأوی، اگر نہٕ مےٚ دُنیاہس منٛز کُنہِ تہِ جایہِ چھپن جاے میلہِ۔ کُس فرماوان؟ حضرت امام۔ اگر نہٕ مےٚ دُنیاہس منٛز کُنہِ تہِ جایہِ چھپن جاے میلہِ، لما بایعت یزید ابن معاویہ ابدا، توتہِ جُکہٕ نہٕ یزیدس برونٛہہ کنہِ کِہیٖنۍ۔ یہِ جملہٕ چھُنہ ییٚمۍ سُنٛدُے؟ أمۍ سٕنٛدِس جد سُنٛد جملہٕ چھُنہ ییٚمۍ سُنٛد تہِ وٕنکیٚس؟ اگر نہٕ مےٚ دُنیاہس منٛز کٕہٕنۍ تہِ سمجھوتہٕ، کٕہٕنۍ تہِ مُلکس ساتھ دِیَم، توتہِ جُکہٕ نہٕ پننِس ٹرمپس، پننِس یزیدس برونٛہہ کنہِ جُکہٕ نہٕ کِہیٖنۍ۔ اَسہِ چھُ پانہٕ ؤنۍ مومن مومنن وعدٕ پکناوُن۔ ییٚلے أسۍ وعدس منٛز پاس نیرو، تیٚلے ہٮ۪کو عہدس منٛز تہِ پاس نیٖرِتھ۔ گوٚو، کٔژ چیٖز چھِ؟ زٕ چیٖز۔ پانہٕ ؤنۍ کیٛاہ چھُ اَسہِ پکناوُن؟ وعدٕ۔ امامس سۭتۍ کیٛاہ چھُ پکناوُن؟ عہدٕ۔ نفرا ییٖتن بخدمتِ سرکار حضرت امام جعفر صادق۔ نفرا آو بخدمتِ سرکار حضرت جعفر صادق علیہ الصلوۃ والسلام۔ دوٚپُس، مولا، بہٕ چھُس چون شیعہ۔ دوٚپنس، ٹھیٖک، بیٚہہ، وۄنۍ کیٛاہ چھُے وَنُن؟ مولا، مےٚ چھُ ذہنس منٛز یِم بنی عباس وٕنکیٚس حُکمران چھِنہ، ژٕ وۄتھ تھوٚد، یِمن خلاف کر ژٕ قیام، یِمن تارو فکرِ۔ حضرت جعفر صادق علیہ الصلوۃ والسلام ووٚنُس، نہ، مےٚ نہ چھِنہٕ لُکھ سۭتۍ، پنٕنۍ لُکھ چھِم نہٕ سۭتۍ، بہٕ وۄتھٕ نہٕ کینٛہہ۔ دوٚپنس، نہ، چون جد امام حسین تہِ ووٚتھ نہ۔ تُہۍ بوٗزِو مےٚ کُن، بوٗزِو تُہۍ مے کُنتھ، ہاں؟ اوکُن وٕچھزیو نہٕ تُہۍ کِہیٖنۍ۔ چون جد امام حسین۔ دوٚپنس، ہا، کتہِ میٲنِس جد سٕنٛدۍ تِم نفر، تِم 200 نفر کتہِ؟ جان کتہِ؟ بُریر ہمدانی کتہِ؟ ہُہ کتہِ؟ حبیب بن مظاہر؟ دوٚپُس، جناب، ژےٚ چھِی 4000 شاگرد۔ یہِ چھُ نفر ونان کٔمِس؟ حضرت امام جعفر، ییٚمۍ سُنٛد راتھ وفات اوس، ییٚمۍ سُنٛد راتھ شہادت ٲس۔ یا امام، ژےٚ چھِی 4000 شاگرد۔ ییٚمِس انسانس 4000 سٹوڈنٹ آسن، مانن وٲلۍ کۭتیاہ گژھنس آسٕنۍ؟ دوٚپنس، چلو، شاید اوس أمِس نفرس ناو سدیر سیرفی شاید۔ امامن ووٚنُس نہٕ کِہیٖنۍ، دوٚپُس، وَلہٕ یپٲرۍ نیرو نٮ۪بر کُن۔ یا امام، ژٕ کر حُکمہٕ یوتن، یہِ چھُ نفر ونان، یا امام، ژٕ کر حُکمہٕ یوتن، أسۍ کرو پنٕنۍ جان قۄربان ژےٚ پٮ۪ٹھ۔ أسۍ کرو پنٕنۍ جان قۄربان۔ امامن ووٚنُس نہٕ واپس کِہیٖنۍ۔ امام چھُ پکان پکان ووت، نیوٗن کاندروانس منٛز۔ کوٚت نیوٗن؟ کاندروانس منٛز۔ اتہِ اوس کاندُر۔ کاندرس اوس ناو ہارون۔ کاندرس کیٛاہ اوس ناو؟ ہارون۔ امامن فرمو أمِس نفرس، اچھا، کیٛاہ اوسُکھ ژٕ أتھۍ پٮ۪ٹھ ونان؟ دوٚپُس، جناب، بہٕ اوسَے ونان، ژٕ نیر، ژٕ کر جنگٕے یوتن، بہٕ گوسَے، بہٕ ٲسے پنٕنۍ شیعہ ژےٚ چھی، أسۍ گٔے سٲری، لُٹاوو جانہٕ مال ژےٚ پٮ۪ٹھ۔ امامن دوٚپُس، اچھا۔ دوٚپُس، اہن۔ دوٚپُس، ٹھیٖک چھُ، ییٚکیٛاہ چھُے توٚنوٗر دَزان، یہِ چھُکھ وُنی زولمُت توٚنوٗر، توٚنوٗرس تُل ٹھانٛڈ تھوٚد تہٕ دِ ووٹھ توٚنوٗرس منٛز۔ یہِ گوٚو پریشان، یہِ موہنیوٗ۔ دوٚپُس، جناب، مےٚ وَنے نہٕ ژےٚ یہِ کینٛہہ، مےٚ وَنے ژٕ کر جنگ، توٚنوٗرٕچ کَتھ چھَنہٕ مےٚ ؤنمٕژ کِہیٖنۍ۔ دوٚپنَس، ژےٚ ووٚنُتھ نا أسۍ لُٹاوو جانہٕ مال؟ مےٚ ووٚن، مےٚ کوٚرمَے حُکُم، وۄتھ دِ وۄٹھ۔ جناب، نہ، وۄٹھ کَتہِ دِمَے بہٕ؟ ژٕ کر جنگ تہٕ دوٚپنَس تھاو۔ دوٚپنَس، نہ جناب، بہٕ ہٮ۪کَے نہٕ توٚنرَس منٛز ژےٚ وۄٹھ دِتھ۔ امامن دوٚپُس، کیٛاہ اوسُکھ وَنان؟ بہٕ چھُس شیعہ۔ دوٚپُس، اہن حظ۔ کیٛاہ اوسُکھ وَنان؟ بہٕ دِمَے جانہٕ مال ژےٚ پٮ۪ٹھ فِدا۔ دوٚپُس، اہن حظ۔ ژٕ ہٮ۪کَکھ نہٕ توٚنرَس منٛز وۄٹھ ترٛٲوِتھ۔ امامن ہوو اشارٕ أمِس کاندرس کُن۔ أمِس کاندرس چھُ ناو ہارون۔ دوٚپُس، ہارونا، تُلہ یوٗرۍ وَل۔ تُل یَتھ توٚنرَس ٹانٛڈ تھوٚد، دِ وۄٹھ اَتھ تنوٗرَس منٛز۔ ہارون ووٚتھُس، دوٚپُن، جناب، مےٚ چھا کُنسٕے زٔنِس وۄٹھ دِنۍ کِنہٕ شُرۍ بٲژ ہٮ۪تھ؟ مےٚ وَن۔ مےٚ چھا کُنسٕے زٔنِس وۄٹھ دِنۍ کِنہٕ شُرۍ بٲژ ہٮ۪تھ؟ دوٚپنَس، نا، ژیٚیی یٲژ۔ ہارون ووٚتھ، تُلُن توٚنرَس ٹھانٛڈ تھوٚد، زَن وۄٹھ پٮ۪ٹھ ترٛووُکھ أمِس ٹھانٛڈ پٮ۪ٹھ تہٕ مۄکلیو۔ وۄنۍ ووٚن امام جعفر صادق علیہ الصلوۃ والسلامن أمِس نفرس، دوٚپنَس، وۄتھ سا تھوٚد وۄنۍ، ترٛاو توٚنرَس کُن نظر۔ ہُہ چھُ نفر کران ژَلنٕچ کوٗشِش کُنہِ پٲٹھۍ، گوٚژھ بہٕ آزاد گژھُن ییٚتہِ نَس۔ دوٚپنَس، جناب، دوٚپنَس، نہ، ژٕ وٕچھ وۄنۍ اَتہِ کیٛاہ گوٚو، اَسہِ چھِ پَے اَتہِ کیٛاہ آسہِ، توٚنرَس منٛز کیٛاہ آسہِ وۄنۍ۔ سُہ ما آسہِ دوٚدمُت؟ سُہ آسہِ نا حضرت ابراہیم سٕنٛدِ پٲٹھۍ بِہتھٕے اَتہِ، یہِ چھِ پَیی۔ یہِ شٲعر وَنان، شاید چھُ جوشن ووٚنمُت یہِ شعر، بے خطر کود پڑا آتشِ نمرود میں عشق، عقل ہے محو تماشائے لبِ بام ابھی۔ عشقن لگٲو وۄٹھ نارس منٛز، عشق ابراہیمین لگٲو وۄٹھ، عقل ٲس وُنہِ سونٛچٲنی بہٕ کیٛاہ کرٕ۔ امامن سمجھو ہُہ نفر، دوٚپُس، أسۍ چھِ ونان عہد امامس سۭتۍ، مےٚ ووٚن أمۍ کوٚر، مےٚ ووٚن أمۍ کوٚر۔ ییٚتٮ۪ن عہد آسہِ امامس سۭتۍ، چھُنہٕ پتہٕ پٮ۪وان سونٛچنٕچ ضروٗرت کِہیٖنۍ۔ برابر پوٚک امام خامنہ ای تٔتھۍ عہدس پٮ۪ٹھ۔ توے ییٚلہِ أمۍ دُنیا منٛز درٛاو نا، تمامن گرن وٕچھ مےٚ عجیٖب حالتھا، زن اوس پرٛٮ۪تھ گرِ میت گُزریومُت، جوان میت۔ کٲنٛسہِ اوس بوے مومُت، کٲنٛسہِ اوس مول مومُت، کٲنٛسہِ اوس جوان زنہٕ جوان فرزند مومُت۔ نتہٕ ییٚلہِ جوان مران چھُ، بُڈن چھُ کمر پھُٹان۔ یہِ چھُ سُہ اکھ بُزرگا اکھ، ییٚمہِ سٕنٛدِ مرنہٕ سۭتۍ جوانن کمر پھُٹ۔ أمِس ٲسۍ کینٛہہ چیٖز، یِم أمِس رلے ترٛٮ۪ن نفرن سۭتۍ۔ ترٛٮ۪ن نفرن سۭتۍ رلے امام خامنہ یس ترٛےٚ چیٖز، ترٛٮ۪ن نفرن سۭتۍ۔ کیازِ کہِ یہِ اوس سُہ مردا اکھ، ییٚمۍ برابر پنٕنۍ زندگی گُزٲر مثلِ حیدرِ کرار۔ نہ جُکیو زانٛہہ، نہ بِکیو زانٛہہ، نہ ظٲلمس سۭتۍ کٔرٕن ساز باز زانٛہہ، نہ زٕہٕنۍ، نہٕ زٕہٕنۍ، نہٕ زٕہٕنۍ تہِ روٗد نہٕ ساز بازس پٮ۪ٹھ، زٕہٕنۍ تہِ۔ توے ییٚلہِ زندگی گُزٲرٕن امیر المومنینس ہِش، مولاہن کوٚرنس وعدٕ، موت دِمے بہٕ پانسٕے ہِش۔ کِتھ پٲٹھۍ؟ بہٕ وَنہٕ تۄہہِ، حضرت علی علیہ السلام، أمۍ سُنٛد جد، یہِ گوٚس نیٚچوٗ سید علی۔ حضرت علی مرتضیٰ ہس تہٕ سید علی حسینیس چھِ پانہٕ ؤنۍ کینٛہہ چیٖز رلان۔ جدس تہٕ فرزندس، آغس تہٕ نوکرس چھِ کینٛہہ چیٖز رلان۔ کیٛاہ کیٛاہ؟ دۄشوٕنی چھُ ناو علی۔ ہُہ تہِ چھُ علی، یہِ تہِ چھُ علی۔ دۄشوے آیہِ شہیٖد کرنہٕ روزدارٕے، تشنہ دہانٕے۔ دۄشوے آیہِ شہیٖد کرنہٕ ماہِ مبارک رمضانسٕے منٛز۔ دۄشوے ییٚلہِ یِم دُنیا منٛز درٛاے، دۄشوے ٲسۍ بحالتِ عبادت۔ امیر المومنین اوس نماز پران، فرزند اوسُس قرآن پران۔ تہٕ ساروی کھۄتہٕ بوٚڑ چیٖز، ییٚلہِ جد ییٚمہِ دُنیا منٛز درٛاو امیر المومنین، تٔمۍ سٕنٛدِ جایہِ آو تٔمۍ سُنٛد نیٚچوٗ حسن مجتبیٰ بناونہٕ۔ ییٚلہِ فرزند ییٚمہِ دُنیا منٛز درٛاو، أمۍ سٕنٛدِ جایہِ تہِ آو أمۍ سُنٛد نیٚچوٗ مجتبیٰ بناونہٕ۔ یہِ چھُنہٕ اتفاق کینٛہہ، یہِ چھُ وعدے حضرت، یہِ چھُ امیر المومنین سُنٛد وعدٕ۔ توے چھُ شٲعر ونان، ریحان اعظمی رحمت اللہ علیہ، خداوند کریم کٔرِن رحمت تہٕ بخشش، مرحمت تٔمِس۔ ریحان اعظمی فرمان، جو بھی مصروف سلام شہدا رہتا ہے، وہ تو رہتا نہیں پر نام سدا رہتا ہے۔ یُس تہِ شہداہن آسہِ ہمیشہِ سلام سوزان، شہداہن ہٕنٛز کتھ آسہِ کران، ییٚلہِ پانہٕ تہِ مرِ نا سُہ، پانہٕ روٗد نہٕ وۄنۍ کینٛہہ، یہِ موٗد، مگر ناو أمۍ سُنٛد چھُ ہمیشہِ زِندَے روزان۔ پوٚز وَنیو امام خمینی ییٚمہِ دُنیا منٛز نیٖرتھٕے أکۍ بٔڑ بار اینلسٹن، دوٚپُن، آ، امام خامنہ ای واتنایہِ اتھ انقلاب اسلامیس تتھ تھزرس کہِ بیٚیہِ 50 وٕہٕرۍ یی نہٕ وننہٕ یہِ انقلاب انیو امام خمینین، یی نہٕ پرزناونہٕ خمینی صٲبنہِ سٕنٛدِ ناوٕ سۭتۍ کینٛہہ، یی پرزناونہٕ ییٚمِس مردِ حُر سٕنٛدِ ناوٕ سۭتۍ، یُس خامنہ ای صٲبُن انقلاب گوٚو تہِ یتھ تی۔ یُتھ درجہٕ امام خامنہ ین لوٚب، سُہ اوس نہٕ امام خمینیس تہِ میلیومُت کِہیٖنۍ۔ کیازِ؟ امام خمینی چھُ تٔمۍ انقلاب اوٚن، مگر ییٚمۍ بچو، ییٚمۍ دِژ پنٕنۍ سٲرٕے وٲنٛس پتہٕ أتھۍ۔ پتہٕ لوٚب شہادت تہٕ مگر بسترس پٮ۪ٹھ موٗد نہٕ۔ کتہِ شوٗبہِ ہا خامنہ ای ہیوٗ نفر مرِ ہا بسترس پٮ۪ٹھ؟ گوٚو، یہِ رلیوس پننِس جدس امیر المومنینس سۭتۍ۔ بیٛاکھ چیٖز رلیوس پننِس بیٚکِس جدس امام حسینس سۭتۍ۔ بہٕ ونہٕ تۄہہِ کیٛاہ رلیوس۔ بیٛاکھ چیٖزا رلیوس پننِس جدس حضرت امام حسینس سۭتۍ یہِ چیٖز کہِ امام حسین علیہ السلامس آیہِ أچھن تل مارنہٕ سٲری۔ تمامن ہُنٛد دۄکھ روٚٹ امام حسینن سیٖنس منٛز، تمامن ہُنٛد دۄکھ، سٲری دۄکھ وٕچھِن۔ علی اکبر سُنٛد دۄکھ وٕچھُن، علمدار سُنٛد دۄکھ وٕچھُن، پننٮ۪ن دوستن ہُنٛد دۄکھ وٕچھُن۔ یِم دۄکھ رٔٹِتھ کوٚرُکھ پانہٕ تہِ شہیٖد۔ ییٚمۍ مردِ بُزرگوارن روٚٹ یِہوٚے میٖراث پننِس جدس امام حسینس نِش، أمۍ تہِ وٕچھ اکہِ اکہِ سٲری دۄکھ۔ أمۍ سُنٛد علمدار، یُس 2020 منٛز آو مارنہٕ، سلیمانی، أمۍ سُنٛد سپہ سالار نصر اللہ، یِم سٲری دۄکھ رٔٹۍ أمۍ پننِس سیٖنس پٮ۪ٹھ۔ ٲخرس پٮ۪ٹھ روٗد کُنُے زوٚنُے اُستاد۔ کُنُے زوٚنُے روٗد اُستاد۔ توتہِ جُکیو نہٕ۔ ییٖتۍ دۄکھ وٕچھِتھ تہِ مٲدانہٕ منٛز ژوٚل نہٕ زٕہٕنۍ تہِ۔ کیازِ قرار سُنٛد نیٚچوٗ اوس نا یہِ قرار۔ مگر ترٛیٚیِم چیٖز رلیوس پننِس بیٚکِس أکِس سربراہس سۭتۍ، حضرت ابوالفضل عباسس سۭتۍ۔ سُہ کیٛاہ چیٖز رلیوس؟ سُہ چھُ اہم مسلہٕ اکھ۔ حضرت عباسن علیہ الصلوۃ والسلامن دِتۍ پنُن زٕ بازو اسلامس۔ پنُن رتھ، پنٕنۍ بازو دِتھ تھووُن اسلام زندٕ۔ پنٕنۍ بازو دِتھ۔ ییٚمۍ کیٛاہ دیُت اسلامس؟ ییٚمہِ وِزِ زندٕ اوس، تَمہِ وِزِ اوسُن دٔچھُن بازو دیُتمُت۔ ییٚمہِ وِزِ شہیٖد آو کرنہٕ، پتہٕ آس کھووُر بازو جُدا کرنہٕ۔ أمۍ سٕنٛدۍ نیٚچوۍ ووٚن نا، میٲنِس بابس اوس کھووُر اتھٕ ژھیوٚنمُت۔ گویا امیر المومنینس سۭتۍ تہِ اوسُن عہد پولمُت، امام حسینس سۭتۍ تہِ اوسُن عہد پولمُت، حضرت عباس سۭتۍ تہِ اوسُن عہد پولمُت۔ حضرت عباسن نیوٗ پانس سۭتۍ، امیر المومنین رلو پانس سۭتۍ، امام حسین رلو پانس سۭتۍ۔ توے چھِ أسۍ أمِس عزادارس ودنہٕ آز آمٕتۍ، ییٚمِس اکھ اکھ وۄتھُن، أمۍ سُنٛد بِہُن اوس امام حسینس سۭتۍ رلان۔ دپان، ییٚلہِ کربلاہس منٛز سید الشہداء شہید آو کرنہٕ، پتہٕ وٲژ شیٚچھ مدینہٕ۔ اکھ ہاتفیہ آو، کتھ کران کران ووت مدینہٕ کِس مسجد نبوی منٛز۔ مدینہٕ کٮ۪ن ٲس نہٕ وُنہِ پَے کہِ امام حسین آو کربلاہس منٛز مارنہٕ۔ یہِ ہاتفی آو، ووت مدینہٕ، یہِ ژاو مسجد نبوی منٛز۔ اتہِ کوٚرُن اعلان، دوٚپُن، "ایھا المسلمون، مسلمانو، شۄنٛگتھٕے چھِوا وُنہِ؟ قد قتل الحسین بکربلا۔" امام حسین آو کربلاہس منٛز مارنہٕ۔ مدینٕکۍ تمام لُکھ درٛایہِ، لۄکٕٹۍ بٔڑۍ درٛایہِ، واویلا کران کران، ماتم کران کران۔ أڑۍ چھِ ودان، أڑۍ چھِ بُدۍ بُدۍ دِوان، أڑۍ چھِ خاک سرس پٮ۪ٹھ تراوان۔ مگر اکھ بُڈا اکھ درٛایہِ، اکھ خاتوٗنا اکھ درٛایہِ، یہِ چھِ آسہٕ ڈکھوان، أمِس چھُ کمرس خم گوٚمُت۔ یہِ درٛایہِ وارٕ وارٕ کمر خمیٖدٕ، یہِ تہِ وٲژ مدیٖنہٕ کہِ اتھ مسجد منٛز۔ أمِس نفرس، أمِس ہاتفیس چھِ ونان، "ہے مردا، یہِ کیٛاہ چھُکھ ونان؟ کُس مورُکھ کربلاہس منٛز؟" دوٚپُس، "بیٖب، ژےٚ بوٗزُتھ نَے، امام حسینے مورُکھ کربلاہس منٛز۔" یہِ بیٖب، یہِ بُزرگ خاتوٗن ؤژھٕس، "مےٚ بیٚہی نہٕ یہِ کتھ، مےٚ وَن کُس حسین، کٔمۍ سُنٛد نیٚچوٗ؟" دوٚپنس، "جناب زہرا سُنٛد نوٗرِ دیٖد، امیر المومنین سُنٛد نوٗرِ عین۔" دپان، یہِ بُزرگ خاتوٗن، أمِس ڈوٚل رنٛگ بُتھِس، یہِ چھےٚ کمر خمیٖدٕ، آسُس اتھس کٮ۪تھ۔ دوٚپنس، "مےٚ وَن کُس حسین؟" دوٚپُس، "جناب زہرا سُنٛد نوٗرِ دیٖد۔" دوٚپنس، "نہ، مےٚ بیٚہہِ نہٕ یہِ کتھ۔" أمۍ نفرن ووٚن، "ژےٚ کیٛازِ چھے نہٕ بیٚہوان، حسین آو مارنہٕ؟" دوٚپُس، "یہِ چھَنہٕ بیٚہِنۍ لایق کتھٕے۔ ییٚمِس عباس ہیوٗ بوے آسہِ۔ مےٚ وَن، ژےٚ ووٚنتھم حسین آو مارنہٕ، مےٚ وَن، عباس اوسا زِندَے؟" دوٚپنس، "نبی، گۄڈٕ آو عباسٕے مارنہٕ۔ اگر عباس زِندٕ آسہِ ہے، جُرأت ٲسا کٲنٛسہِ ہٕنٛز سُہ وٕچھِ ہے امام حسینس کُن؟ گۄڈٕ مورُکھ عباس۔" دپان، یہِ بیٖب بیٖٹھ وۄنۍ پتھر۔ دوٚپنس، "مےٚ وَن، عباس کِتھ پٲٹھۍ مورُکھ؟ مےٚ وَن، شانہٕ ٲسِس نا سلامتھٕے؟" دوٚپنس، "نبی، گۄڈٕ آیہِ شانہٕ ژٹنہٕ، پتہٕ گوس تیٖر اکھ بنٛد أچھ منٛز، پتہٕ درٛاو عباس ییٚمہِ دُنیا۔" دپان، أمۍ بیٖبہِ لوگ ماتم کرُن، آسہٕ ژھُنُن دٲرِتھ، بُتھِ کِنۍ پیٚیہِ پتھر۔ أمۍ ہاتفین ووٚننس، "اے بیٖب، ژےٚ کیٛاہ وٲتی عباس؟ ژٕ کیٛازِ چھکھ یوٗت ودان عباسس پٮ۪ٹھ؟" دوٚپنس، "اے ہاتفیا، پرٛزنٲوتھس نا بہٕ کۄس چھَس؟ بہٕ چھَس ام البنین، حضرت عباس سٕنٛدۍ موج۔ حضرت عباس سٕنٛدۍ موج۔ یہِ کیٛاہ ووٚنتھم، یہِ کیٛاہ ووٚنتھم؟ میٲنِس عباس آیا گُلۍ ژٹنہٕ، میٲنِس عباس آیا شانہٕ ژٹنہٕ، یہِ کیٛاہ ووٚنتھم؟ مےٚ وَن تہٕ أکِس سوالس وَن جواب۔ ییٚلہِ میٲنِس عباسس گُلۍ آیہِ قلم کرنہٕ، ژےٚ ووٚنُتھ تٔمِس آو تیٖر أچھ، مےٚ وَن تٔمۍ کِتھ پٲٹھۍ کوٚڑ سُہ تیٖر أچھ منٛز نٮ۪بر؟ تٔمِس نَے نَرے آسہٕ نہٕ، تٔمِس نَے نَرے آسہٕ نہٕ۔" عزادارانِ حسین، یہِ گٔیہِ موج، بیٛاکھ گٔیہِ بیٚنہِ جناب زینب۔ أمِس ما چھِنا بٲے زانٛہہ؟ أمِس بیٚنہِ ما چھِنا بٲے زانٛہہ؟ دَپان، اگر أکِس کورِ مول راوِ یا موج راوِ، أمِس کورِ چھُ آسان اطمینان، دَپان، مےٚ چھُ وُنہِ مالیُن زِندَے، کیازِ؟ مےٚ چھِنا بٲے زِندَے، مےٚ کیٛاہ پرواے؟ مگر أمِس کورِ أچھن تل بٲے مران، بٲے راوان۔ یہِ کوٗر چھنہٕ لسان، یہِ بیٚنہِ چھنہٕ لسان، یہِ بیٚنہِ چھےٚ مزار رٹان، یہِ بیٚنہِ چھےٚ قبر رٹان۔ جناب زینب روزِ ہا زِندٕ، قبر رٹہِ جناب زینب، قبر رٹہِ جناب زینب۔ توے ییٚلہِ امام حسین گوٚو شہید، حضرت عباس گوٚو شہید، جناب زینب لٔج نہٕ پتہٕ امام حسینس روٚس۔ پتہٕ کیٛاہ ٲس جناب زینب کران؟ ییٚلہِ مدینہٕ واپس تہِ وٲژ نا، پتہٕ ٲس کالہٕ تہِ ونان حسین، پگاہ تہِ ونان حسین، غذا کھیٚیہِ ہے تہٕ حسین، تریش چیٚیہِ ہے تہٕ حسین۔ ییٚلہِ جناب زینبس عزادارانِ مظلومِ کربلا، بس أتی ترٛاو مجلس۔ وۄنۍ ییٚلہِ جناب زینبس زیادٕ لول یی ہے پننِس بٲے سُنٛد، پتہٕ ٲس گژھان زٔمیٖنس پٮ۪ٹھ، ٲس بیٚہوان، زار زار ٲس ودان، ٲس زٔمیٖنس پتہٕ امام حسینُن ناو لیکھان، أتھۍ ناوس پٮ۪ٹھ ٲس واویلا کران، پتہٕ ٲس بٲے مالنِس لٮ۪لوانہ کران۔ زینب کبریٰ ٲس اتھ زٔمیٖنس پٮ۪ٹھ ناو لیکھِتھ زار زار ودان، واویلا، واویلا۔ مرگہٕ واو چھُ کویتا۔ آ مرگو، جناب زینب باے باے کرنو تھپھ، مرگو۔ آے، بہٕ کس پنُن دود ونہٕ عباس۔ جناب زینب سٕنٛدِ ناوٕ مرگہٕ واو چھُ۔ سلام تتھ صبرس یُس صبر جناب زینب۔ بیٚیہِ وٕچھِنۍ جناب زینبس کم غم۔ وٕچھِنۍ جناب زینبس کم کم۔ اتھ پھیٖرِتھ عالمس چھنہٕ گٔمٕژ قٲفلہٕ بیٚیہِ مدیٖنہٕ وٲژ چھنہٕ۔ پروردگار تھٲیِن اَسہِ آغا صٲبُن سایہِ موٗجوٗد، بیمارو بیمار دارو، اللہ سارنٕے کر شفایہِ کُلی عطا۔ ییٚلہِ بہٕ مدیٖنہٕ وٲژ جناب زینب صلوات اللہ، اَتہِ کیٛاہ کرِ مدیٖنس؟ أمِس چھِ حٲل روزنس حضرت عباس علیہ السلام، حٲل روزنس امام حسینس سۭتۍ، وۄتھان بیٚہوان باین ہُنٛد ناو ہٮ۪وان جناب زینب صلوات اللہ۔ ادٕ کیٛاہ کرِ بٲے مایہِ جناب زینب؟ ادٕ ٲس نامِ حسین پٮ۪ٹھ زمیٖنس لیکھان۔ ادٕ ٲس نامِ حسین پٮ۪ٹھ زمیٖنس لیکھان۔ امام حسینُن ناو اتھ زمیٖنہِ لیکھان۔ مگر کم مرثی پران، کم آلو دِوان پننِس بٲیِس۔ بایو، ہٮ۪تھ گُل امامت نیرکھ نا میٚژِ تلے، پھیرکھ نا اکہِ لٹہِ علی اکبر میانہِ بایہِ۔ ہٮ۪تھ گُل امامتٕکۍ پھیرکھ نا، بایہِ نیرکھ نا۔ مہباب بٲیِس عباس سُنٛد لول آمُت چھُ میانہِ بایہِ۔ یتھ چھا کانٛہہ حضرت عباس سُنٛد ودن وول یُس لیلہٕ کرِ جناب زینب سٕنٛدِس بٲیِس پکھس؟ ہٮ۪تھ گُل امامت پھیرکھ نا۔ پٲٹھۍ ٲس ونان پننِس بٲے مالنِس جناب زینب، بہٕ روٗز سجدے امامت پھیرکھ نا۔ آے بیٚنٮ۪ن ہُنٛد ملال رٹان چھا میانہِ اوس نامِ حسین پٮ۪ٹھ زمیٖنَس امامت پھیرکھ نا۔ کِتھ پٲٹھۍ ودان پننِس بٲے فوجس جناب زینب، بہٕ روٗد سجدے، مےٚ کتہِ کُنُے وار روزنس اوس، مالہِ مےٚ اوس قبرِ ووٚتھ۔ ژٕ قبرِ ووٚتھ۔ بٲے دادِ چھنہٕ ژھۄپہٕ ہٮ۪وان جناب زینب۔ آے ظُلمس تمام گوٚو وایو ژٕ قبرِ ووٚتھ۔ پٔٹرٲو مرگن آبایو، بیٚنہِ لٔجیا مالِنیو ژٕ قبرِ مےٚ ما تَگہِ وَنٕنۍ حضرت زینبٕنۍ أسیٖری، مگر تۄہہِ تَگیو ناد دیُن، تۄہہِ تَگیو وَدُن جناب زینب سٕنٛدِس بٲے دٲدِس۔ آبایو، مےٚ با ارزا بٲے رٲیِم میانہِ پانو ژٕ قبرِ ووٚتھ۔ دان ییٚلہِ دۄکھٕ لدس چھِ دِوان پتہٕ دِلاسہٕ، یانہِ ہٲشمی باے آیہِ جنابِ زینب ما چھِ ژھۄپہٕ ہٮ۪وان؟ یہِ چھِ ودان پننِس بٲے دٲدِس۔ مگر ہٲشمی بایہِ آیہِ کیٛاہ؟ یا زینبا، چھی شفیع جدے، جد سٕنٛدۍ پاس کرکھ نا وُنہِ ژھۄپہٕ؟ مگر کیٛاہ چھُس ونان؟ یا زینبا، یِم نیٖرِتھ گژھان۔ یا زینبا، یِم نیٖرِتھ گژھان تِم۔ میانہِ بایہِ، وُنہِ کُس کُس دود وَنہِ جنابِ زینب پننِس بٲیِس؟ تُہۍ ؤنِو سٲری پھیٖر سا یہِ دۄکھٕ لدے۔ بایو، بہٕ کۭتۍ دٲدۍ وَنَے بایو، ژٕ مٔرِتھ خٲر۔